نمسکار، تُہۍ چھِو وٕچھان the right news, بہٕ چھَس بھارتی کول۔ بوٗزِو پٔتمٮ۪ن پرٛژھن ہُنٛد جواب۔ آسمان پکان ککایا، زنٛگن مٔلِتھ کِرمایا، أچھن ؤلِتھ بُرکایا، سۄ کۄس میٛٲنی پِرٕ بایا؟ واریاہو دیُت اَمیُک جواب رژھنا فنی پہن۔ أکۍ مو اوس لیوٗکھمُت گانٹہٕ برٛٲر۔ یہِ گانٹہٕ برٛٲر بوٗز مےٚ واریاہ کٲلۍ، اَتھ چھِ وَنان پتنٛگ تہِ۔ دوٚیمِس نفرَس چھُ لیوٗکھمُت پتنٛگ، موٚہُر، کندٕ موٗل، اوٚبُر، بادل، کنٛگٕنۍ۔ اَمیُک جواب چھُ کٔتِج۔ سبز چھُ مگر ہاکھ چھُنہٕ، ٹۄپھ چھُ دِوان مگر ژھۄرُپھ چھُنہٕ۔ سۄے۔ سۄے ہُنٛد جواب دیُت ساروٕے لگ بگ۔ کٲنٛسی کٲنٛسی چھُنہٕ دیُتمُت، مگر ساروٕے دیُت لگ بگ سۄے ہُنٛد جواب۔ مگر مےٚ چھُ باسان کہِ سۄے شَلَکھ چھُ ساروٕے کھیوٚمُت لۄکچارَس منٛز۔ وۄنۍ بوٗزِو أزچہِ نَوِ پرٛژھٕ۔ سۄنہٕ سٕنٛدِس بانَس رۄپہٕ سُنٛد ٹھان، یُس تَتھ واتہِ سُہ پہلوان۔ کرٛہُن چھُ مگر کاو چھُنہٕ، وُڈان چھُ مگر جانور چھُنہٕ۔ دِیِو یِمن دۄن پرٛژھن ہُنٛد جواب کمنٹن منٛز لیکھزیو۔ اگر تۄہہِ تہِ آسِوٕ کانٛہہ پرٛژھ، سۄ سوٗززیو۔ یۄس یہِ سۄیہِ ہٕنٛز پرٛژھ ٲس، یہِ ٲس اَکہِ بیٚنہِ اَسہِ سوٗزمٕژ، یۄس مےٚ ؤنۍ۔ تۄہہِ تہِ اگر کینٛہہ پرٛژھ آسنو، سوٗززیو، کمنٹ لیکھزیو ضروٗر، بیٚیہِ کٔرزیو شیئر۔ دِیِو اجازت، نمسکار۔